أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم تاتو بچو السلام عليكم گبرو بچس تہ ہز میڈم نا چھم پاکیزہ گیلانی ٹیچر یو پی ایس کرال پورا کلسٹر کنیل زون ماور ڈسٹرک کپوارہ ڈیٹ چھ از گبرو 10/9/2020 کلاس چھ ففتھ پرائمری سبجیکٹ چھ کٲشر نی کشمیری ٹاپک چھ مشق پیج نمبر چھ 1 تہ 2 پیج نمبر 122 سوال نمبر چھ گبرو پانچم سوال مثال وچھت بنایو لفظ مثال تل تلیت وہ چھ اس بناون اتھے پٹھن نمن لفظن کر چاو روز وچھ دو سوز نیر بوز پک مثال تل تلیت کر ات کیا لکھو اسم کٔرِتھ یِتھ پٲٹھۍ وٕچھو سا گوٚبرٕ کَر کٔرِتھ پَتہٕ کیٛاہ گوٚو چاو اَتھ کیٛاہ لیکھو چٲوِتھ چٲوِتھ پَتہٕ کیٛاہ چھُ بیٛاکھ روز گوٚژھ روٗزِتھ وُچھ گوس وُچھِتھ وُچھِتھ دو دٔوِتھ سوز سوٗزِتھ نیر نیٖرِتھ بوز بوٗزِتھ پکھ پٔکِتھ مِثال چھِ تُل تُلِتھ وۄنۍ چھِ اَسہِ یِتھَے پٲٹھۍ لَکھُن کَر کٔرِتھ چاو چٲوِتھ روز روٗزِتھ وُچھ وُچھِتھ دَو دٔوِتھ سوز سوٗزِتھ نیر نیٖرِتھ بوز بوٗزِتھ پکھ پٔکِتھ تُروا گوٚبرو فِکرِ یِم لیٖکھزیو تُہۍ تہِ پنٛنہِ یَتھ کِتابہِ پٮ۪ٹھ یِتھَے پٲٹھۍ مگر پِنسَل سۭتۍ أتۍ چھِ ہٮ۪کان اِنسان یہِ رَب تہِ کٔرِتھ لیڈ سۭتۍ چھِنہٕ یِوان پَتہٕ رَب کَرنہٕ کیٚنٛہہ تہٕ صُبحس لیکھو گوٚبرو پَتہٕ یِم سوال آز گوٚو یِتُے بِہِو خۄدایَس حوال بیٚیہِ ٲسۍزیو سۭتۍ سۭتۍ یاد کَران